دوٚپُس، پۄپھٕ دِتۍ، اَسہِ کر بَنہِ غذا؟ اَسہِ ووت یہِ حظ کول فاقے۔ پَتہٕ وٕچھ اَسہِ شامَن جناب سکینہ یِم جاناوار بیٚیہِ یِوان واپس۔ دوٚپُس، پۄپھٕ دِتۍ، یِم جاناوار کوٚت درٛاے وۄنۍ؟ دوٚپُس، کوٗر، یِم درٛاے پَنٕنۍ پَنٕنٮ۪ن گَرَن۔ دوٚپُس، پۄپھٕ دِتۍ، مےٚ وَن تہٕ أسۍ کر گژھو مدیٖنہٕ واپس؟ پتہٕ ییٚلہِ یہِ سکینہ جناب بٲنٛدِوانس منٛز یتیٖمی ہُنٛد أمۍ وفات پوو أمۍ یتیٖم کورِ۔ پتہٕ گوٚو نا امام زین العابدین علیہ الصلوۃ والسلام اتھ قبرِ مبارکس پٮ۪ٹھ، تہٕ اتہِ اوس گریہ کران، ودان۔ أتی دیُتُن آلو جناب سکینس کُن، اے میٲنۍ بیٚنہِ یتیٖم، وَلہٕ اَسہِ چھُ آز وطن نیرُن واپس مدیٖنہٕ، وَلہٕ نیر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ابتداہس منٛز تمام تعریف، حمد، ثنا خدایہِ سٕنٛدِ ذاتِ مقدس خٲطرٕ۔ بیٚیہِ درود و سلام محمد و آلِ محمدن پٮ۪ٹھ۔ درود و سلام اہلِ بیتن پٮ۪ٹھ، تِہنٛدٮ۪ن مخلص صحابن پٮ۪ٹھ، کربلا کٮ۪ن شہیدن پٮ۪ٹھ۔ بیٚیہِ درود و سلام تِمن شہیدن پٮ۪ٹھ، یِم وٕنکیٚنس تہِ خدایہِ سٕنٛدِ وتہِ منٛز پنٕنۍ شہادت چھِ پیش کران۔ بیٚیہِ خداوندِ متعال دِیِن کامیٲبی، کامرٲنی تمام امت مسلمس، مومنینن، مجاہدینن، یِم زن ایران، عراق، شام، بحرین، یمن، لبنان، فلسطینس منٛز چھِ وٕنکیٚنس جدوجہد کران۔ ییٚتٮ۪ن تہِ مسلمان دُنیاہس منٛز چھِ، خداوندِ متعال کٔرِن تِمن حفظ امان عطا۔ بیٚیہِ دِیِن پرٛٮ۪تھ جایہِ خداین، خداوندِ کریم یتھ قومس سان، اسہِ سان سارنٕے اتحاد اتفاق سان زندگی بسر کرنُک توفیق۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکُر، بے شُمار تہٕ لاتعداد شُکُر تٔمِس خدایس کُن، ییٚمۍ اسہِ عزت تہٕ آبروٗ سان یوٚتامَتھ ماہ صیامس منٛز روزدر روزنُک توفیق دیُت، شبِ قدر درک کرنُک توفیق دیُت۔ انشاءاللہ دِیہِ خداوندِ کریم عیٖز تام تہِ کامیٲبی سان یِم ایام گُزارنُک تہِ توفیق۔ یِتھ پٲٹھۍ زن قرآنِ پاکس منٛز چھُ اللہ تعالیٰ ارشاد فرماوان، وآتوا اليتامى أموالهم ولا تتبدلوا الخبيث بالطيب۔ اللہ تعالیٰ چھُ ارشاد فرماوان، یتیٖمن ہُنٛد مال کٔرِو یتیٖمن حوالہٕ۔ اللہ تعالیٰ چھُ ونان، یتیٖمن ہُنٛد مال کٔرِو یتیٖمن حوالہٕ۔ بیٚیہِ تِہُنٛد پاکیٖزٕ مال مہٕ بدلٲیِو خبیٖث مالس سۭتۍ، گنٛدٕ مالس سۭتۍ۔ یعنی تِہُنٛد مال، یہِ یتیٖمن ہٕنٛدِس مالس یۄس شکل چھےٚ، تتھ تھٲیِو سۄے شکل، ادلہِ بدل مہٕ کٔرِو تتھ کینٛہہ۔ ولا تأكلوا أموالهم إلى أموالكم۔ اور تِہُنٛد مال مہٕ رلٲیِو پننِس مالس سۭتۍ، یتیٖمن ہُنٛد مال۔ یہِ چھُ امرِ الٰہی۔ خداوندِ کریم ونان اکھ یہِ کہِ یتیٖمن ہٕنٛدِس مالس تھٲیِو سۄے شکل یۄس تتھ چھےٚ۔ تبدیٖل مہٕ کٔرِو یتیٖمن ہُنٛد مال غلط مالس سۭتۍ کینٛہہ۔ سۭتۍ سۭتی پنُن مال تہِ مہٕ رلٲیِو تِہنٛدِس مالس سۭتۍ کینٛہہ۔ کٲشِر پٲٹھۍ ونو أسۍ کہِ قرآن چھُ اَسہِ حُکم دِوان، یتیٖمن ہُنٛد مال تھٲیِو چھٔلِتھ تہٕ چھٔکِتھ، صاف و پاک۔ تَمہِ پتہٕ چھُ اللہ تعالیٰ، إنه حوبا كبيرا، بے شک یُس ہسا ادلہِ بدل کرِ، یہِ ہسا چھُ بوٚڑ بار گۄناہِ کبیٖر، بوٚڑ بار گۄناہِ عظیٖم۔ سورہ مبارکہ نساء، آیت نمبر 2، یتھ منٛز اللہ تعالیٰ اَسہِ یہِ حُکم چھُ دِوان۔ وٕچھ حظ، اَسہِ چھُ واریاہ ذمہٕ دٲری بعنوانِ مسلمان، بعنوانِ شیعہ اثنا عشری، بطور حیدر کرار علیہ الصلوۃ والسلام سۭتۍ مانن وٲلۍ، کہِ پرٛٮ۪تھ کُنہِ مکتبس پٮ۪ٹھ چھُ اَسہِ، پرٛٮ۪تھ کُنہِ طبقس پٮ۪ٹھ چھُ اَسہِ نظر تھاوٕنۍ۔ تہٕ اور تَمہِ پتہٕ چھُ وٕچھِنۍ یہِ کہِ سٲنۍ ذمہٕ دٲری کیٛاہ چھِ، سۄ ذمہٕ دٲری چھِ اَسہِ نِباوٕنۍ۔ اللہ تعالیٰ چھُ اَسہِ فرماوان، یا حُکمِ رسوٗلِ خۄدا چھُ اَسہِ یہِ، اَمہِ معصوٗمِ سیٖرت تہِ چھُ اَسہِ یہِ دِوان درس کہِ ژےٚ نہ چھےٚ نہٕ یِژٕے یٲژ ذمہٕ دٲری کہِ ژٕ پنُن عیال پکناوکھ، ژٕ پنٕنۍ شُرۍ پکناوکھ، ژٕ پنٕنۍ بٲژ پکناوکھ۔ نہ، سۭتۍ سۭتۍ چھِ ژےٚ دٔچھِنۍ کھووٕرۍ اطراف اکنانس منٛز واریاہ یتیٖم، تِمن یتیٖمن ہُنٛد تہِ چھُے خیال تھاوُن۔ زِ اسلامن اوس تھوٚومُت بہتریٖن اکھ نظام، اکھ سسٹم اکھ۔ اسلامن اوس بہتریٖن اکھ نظم اکھ تھوٚومُت امہِ خٲطرٕ کہِ واریاہ عزت تہٕ وقار گژھِ ہے میلُن یتیٖمن۔ اور یتیٖمن ہٕنٛز تمام تر یُس ضروٗریات چھِ، سۄ گژھِ گژھٕنۍ پوٗرٕ سٲنِس معاشرس منٛز۔ مگر بدقسمتی چھِ یہِ کہِ سٲنِس معاشرس منٛز یتیٖم بنُن چھُ بوٚڑ بار وبا بنیومُت۔ یعنی وۄنۍ چھِ سٲنِس معاشرس گۄبان یتیٖم، وۄنۍ چھِ یِمن یتیٖمن تیُتھ رٕژٕ نظرِ وٕچھان، وۄنۍ چھِ یِمن یتیٖمن ژُرٕ نظرِ یِوان وٕچھنہٕ، وۄنۍ چھِ یِمن یتیٖمن نِچ نظرِ یِوان وٕچھنہٕ۔ یِمن یتیٖمن سۭتۍ چھُنہٕ سُہ لول یِوان برنہٕ کینٛہہ، سُہ ماے محبت یِوان برنہٕ کینٛہہ۔ صلوات برنہٕ۔ لہذا چھُ اللہ تعالیٰ اَسہِ حضرت امام زمان علیہ السلام بیاکھ صلوات۔ ییٚلہِ کہِ أسۍ وٕچھو سٲنِس معاشرس منٛز چھِ یتیٖمن کفالت چھنہٕ تمہِ آیہِ گژھان، ییٚمہِ آیہِ اَسہِ اسلام تعلیٖم چھُ دِوان۔ چھُس بہٕ کران تُہنٛدِس خدمتس منٛز عرض، سیرت رسول خدا صلی اللہ علیہ وآلہ وسلم کیٛاہ چھُ؟ سون نبی چھُ وصیت کران امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلامس، ییٚمِس مولا علی سٕنٛز زندگی صرف گٔے، یا مولاہن زندگی ہٕنٛدۍ قۭمتی تریٖن لمحات گُزٲرۍ کٕمن سۭتۍ؟ یتیٖمن سۭتۍ۔ یتیٖمن سۭتۍ ماے محبت برُن، لول برُن، یتیٖمن اکار بکار دیُن، یتیٖمن سۭتۍ سکوٗن سان یتیٖم کھیٛاناوُن چاوناوُن، یتیٖمن سۭتۍ ہمدردی کرٕنۍ، ہر رنگہٕ اوس مولا امیر المومنین یتیٖمن اکار تہٕ بکار یِوان۔ تٔمۍ سٕے مولاہس چھُ جناب رسول خدا صلی اللہ علیہ وآلہ وسلم وصیت کران، اے علی، یِمن نفرن پٮ۪ٹھ چھُ جنت وٲجِب۔ اے علی، یِمن نفرن پٮ۪ٹھ چھُ جنت وٲجِب۔ گۄڈٕنیُک، یُس یتیٖمن پناہ دی، یُس یتیٖمن پناہ دی۔ گوٚو، یتیٖمن پناہ دیُن تہِ چھِ بٔڑ بار عبادت اکھ، ییٚلہِ کہِ أسۍ چھِنہٕ اُکُن توجہ دِوان۔ یتیٖم گوٚو کانٛہہ، تٔمِس چھُ پرٛژھٲنی پتہٕ کانٛہہ، مگر جنت زینُن چھُ پوٗشیٖدٕ یتیٖمن اکار بکار دیُن، یتیٖمن پناہ دیُن۔ اگر کانٛہہ یژھان چھُ پننٮ۪ن گۄنہن گژھِ مےٚ خداوندِ متعال مغفرت کرُن، عفو کرُن، بے شک سُہ گژھِ ییٚتٮ۪ن یتھ درسس فٲیدٕ تُلُن کہِ سُہ گژھِ یتیٖمن پناہ دیُن، یتیٖمن ہٕنٛز خدمت کرٕنۍ، یتیٖمن گژھِ ہر رنگہٕ مدد کرُن۔ شیخ بہائی کشکولس منٛز روایت کران، تِم فرماوان، بصرہس منٛز اوس اکھ شخص، اکھ گۄناہ گار۔ أمِس ٲسۍ لُکھ تہِ وٕچھان نِچہِ نظرِ، أمِس ٲسۍ لُکھ، مطلب، توجہ ٲسۍ نہٕ دِوان کِہیٖنۍ، پانس برونٛہہ کُن ٲسۍ نہٕ دِوان یِنہٕ کِہیٖنۍ، تِکیازِ سٲری ٲسۍ أمِس گۄناہن ہٕنٛدِ ذٔریعہٕ نِچہِ نظرِ وٕچھان، گۄناہن ہٕنٛدِ ذٔریعہٕ ٲسۍ أمِس نِش دوٗر گژھان۔ یہِ بصرس منٛز یہِ۔ اور امہِ پتہٕ یِم فرماوان، وۄنۍ ییٚمہِ ساتہٕ یہِ گُزریو، یہِ شخص گۄناہ گار، وۄنۍ یہِ گۄناہ گار شخص گُزریو، وۄنۍ چھُ یہِ تُلُن، تُلُن، کفن دفن کرُن، کٕہٕنۍ چھُنہٕ برونٛہہ کُن یِوان۔ نہ چھُ غسل دِنَے کانٛہہ یِوان، نہ چھُ کفنہٕ خٲطرٕ کانٛہہ یِوان برونٛہہ کُن، نہ چھُ بیٚیہِ کُنہِ قٕسمُک کانٛہہ تعاوُن کران۔ وۄنۍ چھِ أمۍ سٕنٛز زنان موٚزوٗرن اَنان اور موٚزوٗرن چھِ اُجرت دِوان۔ تَمہِ پتہٕ چھُ تِمن یِوان وننہٕ، أمِس کٔرِو غسل، کفن دفن۔ وۄنۍ آو نِنہٕ أکِس مٲدانس منٛز، تَتہِ ما یی جنازٕ کرنہٕ، سٲری لُکھ درٛاے واپس۔ دوٚپُن، ہسا جنازٕ یی نہٕ کرنہٕ۔ کٲنٛسہِ کٔر نہٕ جنازس منٛز شرکت۔ اَمہِ آیہِ ٲسۍ لُکھ أمِس نِچ نظرِ وٕچھان، کیٛاہ سا چھُ گۄناہ گار۔ مگر أتھۍ حالس سۭتۍ آو اکھ اَمہِ علاقُک اکھ عٲبِد تہٕ مومِن شخص اکھ، ییٚمۍ برونٛہہ کنہِ روٗد ہُمن، دوٚپ، ؤلِو أسۍ کرو أمِس جنازٕ۔ یعنی عام لُکھ ژلان دوٗر، مگر یُس اتھ شخصس منٛز اوس یِوان قابل اعتماد شخص ماننہٕ، مومِن عٲبِد، أمۍ لوگ أمِس کرُن جنازٕ۔ ییٚلہِ جنازٕ لوگ أمِس کرُن، باقیو لُکو دوٚپ، ہے، ییٚلہِ أمۍ نیک انسانن، مومنن لوگ جنازٕ کرُن، أسۍ تہِ کرو شرکت۔ تمام آیہِ واپس۔ امہِ پتہٕ ییٚلہِ یہِ جنازٕ چھُ أمِس مۄکلاوان کٔرِتھ، أمِس آو سوال کرنہٕ، جناب، گۄناہن ہٕنٛدۍ ذٔریعہٕ ژٔلۍ أسۍ أمِس نِش پتھ۔ گۄناہن ہٕنٛدۍ ذٔریعہٕ ژٔلۍ أسۍ أمِس نِش پتھ۔ یہِ ہسا اوس گۄناہ گار۔ تۄہہِ کِتھ پٲٹھۍ کوٚروٕ أمِس؟ تۄہہِ کِتھ پٲٹھۍ کوٚروٕ أمِس جنازٕ؟ یہِ چھُ یورٕ واپس ونان، دوٚپُکھ، مےٚ آو خوابس منٛز پیغام دِنہٕ۔ اور یہِ آو وننہٕ، اے بندے خدا، اے مرد مومن، اے عابد، فلٲنۍ جایہِ گژھ، تتہِ چھُ میون اکھ بندٕ، اکھ گۄناہ گار، ییٚمہِ سٕنٛدٮ۪ن گۄناہن مےٚ درگُزر کوٚر، مےٚ بخُش تٔمۍ سٕنٛدٮ۪ن گۄناہن، نیر گژھ تٔمِس کر جنازٕ۔ دوٚپُس، تَمہِ کِنۍ کوٚر مےٚ أمِس جنازٕ۔ پتہٕ چھُ یہِ عٲبِد أمۍ سٕنٛدِ زنانہِ اَنان، دوٚپنَس، ہے، ژٕ وَن تہٕ مےٚ، چون یہِ خاندار، أمۍ کیٛاہ تِژھ نیکیاہ کٔر، ییٚمہِ کہِ سببہٕ خۄداوندِ مُتعالن أمۍ سٕنٛدٮ۪ن گۄناہن کوٚر گُزران، اور سۭتۍ سۭتی مےٚ آو وننہٕ کہِ أمِس کر جنازٕ۔ دوٚپنَس، جناب، یہِ حظ اوس گۄناہ گار، مگر أمِس حظ اوس اَکہِ دۄہ حظ ووٚتھ یہِ اَوَلہِ وقت نمازِ صبح پٔرِتھ، نمازِ صبح پٔرِتھ أنۍ یِم یتیٖم اَمہِ محلٕکۍ، اَمہِ علاقٕکۍ، تِمن یتیٖمن اوس کھیٛاناوان، چاناوان، لباس دِوان۔ یہِ سلسلہٕ روٗد جٲری۔ مےٚ حظ چھُ باسان شاید یِہے نیکی آیہِ خۄدایس پسنٛد، تَمہِ کِنۍ کوٚرُس خۄدایَن درگُزر۔ یہِ مومِن تہِ چھُ وَنان، دوٚپُس، نہ چھَنہٕ لۄکٕٹ کٲم کینٛہہ، یہِ چھِ عظیٖم عبادت اَکھ، یُس یتیٖمَن اَکار بَکار، یُس یتیٖمَن پناہ دی۔ لہذا یتیٖمَن پناہ دِنہٕ کہِ سببہٕ چھُ خۄداوندِ کریٖمَن أمۍ سٕنٛدٮ۪ن گۄناہَن کوٚرمُت گُزران۔ لہذا یتیٖمَن پناہ دیُن، یہِ چھُ بٔڑ بار عبادت۔ توے چھُ مولا امیر المومنین علیہ الصلوۃ والسلام وصیت کران نبی اکرم صلی اللہ علیہ وآلہ وسلم، یا علی، یتیٖمَن گژھِ دیُن جایہِ پناہ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ جنت وٲجِب۔ دوٚیِم، یا علی، یُس حظ کمزور آسہِ، ناتوان آسہِ، تٔمِس پٮ۪ٹھ رحم کرُن۔ یا علی، ترٛیٚیِم، یُس مٲلِس ماجہِ شفقت سان یِیہِ پیش، شفقت سان یِیہِ اکار بکار، تٔمِس پٮ۪ٹھ چھُ جنت وٲجِب۔ یا علی، ژوٗرِم، یُس تۄہہِ تحت غلام آسہِ، نوکر آسہِ، تٔمِس سۭتۍ نرمی سان اکار بکار، نرمی سان کلام کرُن۔ مطلب، تُہۍ وٕچھِو، خۄداوندِ کریٖم، انداز لگٲیِو تُہۍ، کٕمن کوالٹین تہٕ اوصافن منٛز چھُ پروردگارِ عالمن جنت تھوٚومُت پوٗشِتھ۔ یعنی گوٚو، جنت چھُنہٕ نمازِ سۭتۍ اتٮ۪ن، نمازِ منٛز پوٗشِتھ، حجس منٛز، زکوٰۃ، خُمس۔ نہ، گوٚو، یہِ کردار چھُ اَسہِ ضروٗری ییٚتٮ۪ن ہاوُن، ییٚتٮ۪ن أسۍ خۄداوندِ کریٖم سُنٛد تقرب چھِ زیادٕ زیادٕ حٲصِل کران، خۄداے سُنٛد محبت چھِ حٲصِل کران، خۄدایس نزدیٖک چھِ گژھان، یا خۄدایس یُس ساروی کھۄتہٕ ٹٲٹھ عمل چھُ، بہتریٖن عمل چھُ پسنٛد، سُہ گوٚو یِہوٚے یتیٖمن پناہ دیُن۔ صلوات بر محمد و آل۔ سٲنِس معاشرس منٛز ییٚمہِ ساتہٕ أسۍ وٕچھو، تُہۍ وٕچھو کُنہِ تہِ، أسۍ وَنو کٲنٛسہِ، دَپوس، حج تہِ کوٚرُتھ، زکوٰۃ تہِ دیُتُتھ، خُمُس تہِ، مکان تہِ بنووُتھ، گٲڑۍ تہِ أنِتھ، بچہِ تہِ وٲلۍتھکھ نکھٕ، کارٕبار تہِ چھِ اصل، وۄنۍ وَن تہٕ یتیٖمن کوٗتاہ بکار آکھ ژٕ؟ واریاہ کم یِن اَسہِ منٛز تِم لبنہٕ، یِمو زن آسن یتیٖم ژھٲنٛڈمٕتۍ تہٕ پتہٕ آسہِ تِمو یتیٖمن مدد کوٚرمُت۔ وٕچھ حظ، یتیٖمن چھُنہٕ یُتُے یوت وۄنۍ بتہٕ یوت دیُن، یُتُے یٲژ کٲم چھَنہٕ وۄنۍ۔ یتیٖمن چھُنہٕ یُتُے یوت لباس یوت دیُن، بلکہِ یتیٖمن ہٕنٛدِ خٲطرٕ تعلیٖم ہُنٛد انتظام کرُن، یتیٖمن تعلیٖم پرنس منٛز مدد کرُن، یتیٖم کورِ نکھٕ والنس منٛز مدد کرُن، یتیٖمن مشکلاتن اکار بکار دیُن، ہر رنگہٕ یتیٖمس سرپرستی کرٕنۍ یا یتیٖمس ہر رنگہٕ پناہ دیُن۔ یہِ چھِ بٔڑ بار عبادت اکھ، بٔڑ بار عظیٖم اکھ پیش پاک پروردگار، سُہ عبادت پروردگار عالم چھُ ضمانت دِوان۔ صلوات بر محمد و آل۔ اللهم صل على محمد وآل محمد۔ لہذا أسۍ چھِ یوٗتاہ خرچاوان، أسۍ چھِ یوٗتاہ خرچاوان، أسۍ چھِ اہلِ بیتن ہٕنٛدِس محبتس منٛز خرچاوان، خۄداے سٕنٛدِ خٲطرٕ چھِ أسۍ خرچاوان، قربت الی اللہ چھِ خرچاوان، اور یِمن چیٖزن کُن چھُ اَسہِ ضروٗر توجہ تھاوُن، اَتھ مکتبس کُن توجہ تھاوُن۔ کۭتیاہ چھِ اَسہِ منٛز تِم مُفلِس، کۭتیاہ چھِ اَسہِ منٛز تِم یتیٖم، کۭتیاہ چھِ اَسہِ منٛز تِم یِمن زن سانہِ مدتٕچ چھِ ضروٗرت۔ وٕچھ حظ، اکھ انسان اگر قربِ الہی گژھِ حٲصِل مسجد منٛز بیہنہٕ سۭتی، تیٚلہِ آسہِ اہلِ بیتو سٲرٕے زندگی گُزٲرمٕژ کتہِ؟ مسجد منٛز۔ تیٚلہِ آسہِ سارے زندگی تِمو حجی یوت کوٚرمُت۔ نہ، ییٚتہِ وٕچھو أسۍ حضرت ابراہیم۔ حضرت ابراہیم اوس، تِم ٲسۍ مہمانن بُلاوان، مہمانن ژھانڈان، مہمانن پتہٕ ٲسۍ پانس سۭتۍ کینٛژھن تناوُل کرناوان۔ مگر اَسہِ چھُ بنیومُت مِزاج، اگر بہٕ کھٮ۪مہٕ ہا کُنسٕے زٔنِس کھٮ۪مہٕ، بیٛاکھ گژھِ نہٕ شریٖک پیوٚن کِہیٖنۍ۔ امام جعفر صادق علیہ الصلوۃ والسلام اوس یتیٖمن بُلاوان، یتیٖمن اوس کھیٛاناوان، یتیٖمن اوس نِوان۔ یا امام زین العابدین علیہ الصلوۃ والسلام اوس پننہِ دوشے مبارکن پٮ۪ٹھ بور ساران، پتہٕ اوس یتیٖمن بکار یِوان۔ یِتھ پٲٹھۍ زن بوٗز اَسہِ پتھ کُن یا امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام، تِہنٛدٮ۪ن شانَے مُبارکن پٮ۪ٹھ اوس داغ۔ کیٛاہ چھُ، کیُتھ حض داغ چھُ؟ اس لیے کہ مولا امیر المومنین اوس پُشتس پٮ۪ٹھ سُہ بُہٕرۍ تُلِتھ روت کیُتھ یتیٖمن گرٕ پتہٕ گرٕ غذا واتناوان، دوا واتناوان، لباس واتناوان، یہِ کینٛژھا تِمن ضروٗرت اوس، جایہِ پناہ اوسُکھ دِوان۔ چھُ ذاتِ مقدس امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ یِہوٚے امیر المومنین علیہ الصلوۃ والسلام اوس، أمۍ وُچھ تِم یتیٖم۔ یا امیر المومنین علیہ الصلوۃ والسلام سٕنٛدِ زندگی منٛز کۭتیاہ واقعات چھِ یِوان لبنہٕ تِم، ییٚتٮ۪ن زن یتیٖمن أمۍ ہمدردی سان، ماے محبت سان تِمن پیش آو۔ یہِ چھُنہٕ لۄکُٹ واقعہ کینٛہہ کہِ مولا چھُ وٕچھان تٔمِس زَنہِ دیگہِ منٛز ژھوٚرُے آب گرٛٮ۪کناوان۔ مولا چھُ وٕچھان گرٕ چھُ گژھان، گرِ چھُ اَنان تِہنٛدِ خٲطرٕ غذا، پانہٕ چھُ دیگہِ منٛز تیار کران، پتہٕ چھُ تِمن یتیٖمن سُہ غذا کھیٛاناوان، چاناوان۔ تَمہِ پتہٕ چھُ مولا تِمن کۄچھِ پٮ۪ٹھ رٹان، اسناوان، گِنٛدناوان۔ جناب کمبر ووٚتھُس، گۄڈٕ ووٚتھُس، بہٕ حض تُلہٕ یہِ بوٗرۍ، دوٚپُس، نہ، مےٚ چھُ پانے تُلُن یہِ۔ مولاہن تُج پانَے شانن پٮ۪ٹھ یہِ بوٗرۍ۔ تَمہِ پتہٕ چھُ وَنان، جناب مولا، مےٚ حض وُچھ زٕ چیٖز۔ اکھ وُچھُم تُہۍ یِم بچن کھیٛاناوان چاناوان، بچو کھۄتہٕ زیادٕ ژےٚ خوشی میلان۔ دوٚیِم وُچھُم یہِ کہِ ژےٚ اسنٲوِتھ یِم بچہِ۔ مولا چھُ وَنان، دوٚپنَس، اے کمبر، زٕ چیٖز وُچھ مےٚ اَتہِ یِمن بچن۔ اکھ وُچھُم یِمن بۄچھِ، بیٚیہِ وُچھُم نہٕ یِم اسان کِہیٖنۍ۔ دوٚپُس، بۄچھِ ژلناونہٕ خٲطرٕ اوٚن مےٚ غذا یِمن، شِکم یِہُنٛد گوٚو سیر۔ دوٚپنَس، دوٚیِم، یِم اسناونہٕ موٗجوٗب، یِم بچہِ اسناونہٕ موٗجوٗب لوگ مےٚ تہِ شُرٮ۪ن سۭتۍ شُر، تاکہِ یِم بچہِ گژھن خۄش اور میون خۄدا گژھِ مےٚ خۄش۔ وٕچھ حض، خۄداے سٕنٛز ضروٗری چھُ کہِ خۄداے سٕنٛز خوشی چھِ اَتھ منٛز، بہٕ دَرٕ روزٕ رٮ۪تھ اور بہٕ پَرٕ ؤری کِس ؤریَس نٮ۪مازِ شب۔ وۄنۍ یہِ تہِ چھُ اَسہِ زانُن کہِ خۄداے سٕنٛز خوشی چھِ اَتھ منٛز تہِ پوٗشیٖدٕ کہِ اگر بہٕ یتیٖم بچہِ خۄش کرٕ، یتیٖم کورِ نکھٕ والکھ۔ وٕچھ حض، مےٚ کوٚر پتھ کُن تہِ عرض، تٔمۍ شخصن أکۍ ٲسۍ کٔرمٕتۍ 29 عمرہ، 29 عمرہ ٲسۍ کٔرمٕتۍ تٔمۍ۔ پتہٕ ووٚنُس تٔمۍ نفرن، دوٚپنس، ہے، 29 عمرن اگر نہٕ کِہیٖنۍ تھاوو، دوٚپُس، ژٕ تھاو تہٕ 20 لچھ۔ دوٚپُس، 20 لچھ اگر ژےٚ 29 عمرن پٮ۪ٹھ کٔرِتھ خرٕچ، دوٚپُس، کانٛہہ یتیٖم کوٗرا، کٲنٛسہِ طٲلبہِ علمس کوٚرتھا کانٛہہ مدتھا؟ دوٚپُس، آز تامتھ نہٕ کینٛہہ، اگر میوٗل آیندٕ توفیٖق کرو۔ ییٚمۍ نہٕ 29 ؤرین کوٚر، سُہ کتہِ کرِ آیندٕ؟ وٕچھ حض، یہِ دگ یُس آسان چھےٚ، یہِ آسہِ تٔمۍ سٕے یُس رسوٗلِ خۄداے سٕنٛدِس سیٖرتس پٮ۪ٹھ یا اہلِ بیتن ہٕنٛدِس سیٖرتس پٮ۪ٹھ عمل کرِ۔ بسم الله الرحمن الرحيم. والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. اللهم صل على محمد وآل محمد. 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 يا رب صل على محمد وآل محمد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على من اختاره من شجرة الأنبياء ومشكاة الضياء والمنهاج البعدي والكتاب الهادي، مولده بمكة وهجرته بطيبة، علا بها وذكره بحجة كافية موعظة شافية. أرسله بالدين المشهور والعلم المأثور والكتاب المسطور ونور الساعة وضياء أعلامه، والتحية والإكرام على سيدنا ونبينا أبي القاسم المصطفى محمد. اللهم صل على محمد وعلى آله الأطيبين الأطهرين المنتجبين، سيما عليا أمير المؤمنين وصديقة طاهرة فاطمة الزهراء سيدة النساء العالمين، والحسن والحسين سيد شباب أهل الجنة، وعلي بن الحسين ومحمد بن علي وجعفر بن محمد وموسى بن جعفر وعلي بن الموسى ومحمد بن علي وعلي بن المحمد والحسن بن علي والخلف الهادي المهدي. اللهم صل على محمد وآل محمد. اللهم كن لوليك الحجة ابن الحسن صلواتك عليه وعلى آبائه في هذه الساعة وفي كل ساعة وليا وحافظا وقائدا وناصرا ودليلا وعينا حتى تسكنه أرضك طوعا وتمتعه فيها طويلا برحمتك يا أرحم الراحمين. صلوات. أما بعد، قال الله تبارك وتعالى في القرآن الحكيم وأصدق الصادقين وقول الحق. بسم الله الرحمن الرحيم. وآتوا اليتامى أموالهم ولا تتبدلوا الخبيث بالطيب ولا تأكلوا أموالهم إلى أموالكم إنه كان حوبا كبيرا. صلوات. لہذا خداے سٕنٛدِ طرفہٕ چھُ آسان بوٚڑ بار اکھ عظیٖم سایہِ اکھ، رحمتُک سایہِ اکھ، سُہ گوٚو مول۔ یِمن بچن مول چھُ راوان، تِم چھِ بڑِ بار سایہِ تل محروٗم گژھان، تِم چھِ واریاہ عظیٖم صدمس منٛز گژھان۔ اور تمہِ وِزِ تتھ صدمہٕ منٛز، تمہِ صدمہٕ منٛز کڑنہٕ خٲطرٕ چھُ اسہِ اسلٲمی یا ہر رنگہٕ پننِس نبی سٕنٛدِ طرفہٕ، اہلِ بیتن ہٕنٛدِ طرفہٕ، امہِ معصومین ہٕنٛدِ طرفہٕ بوٚڑ بار سیرتُک یہِ پیغام یِوان دِنہٕ کہِ امہِ صدمہٕ منٛز کٔڑِوُکھ یِم یتیٖم۔ یِمن ہا مٲلۍ سٕنٛز ضروٗرت چھِ، مٲلۍ سٕنٛز شفقت، مٲلۍ سُنٛد ماے تہٕ محبتٕچ ضروٗرت چھِ۔ توے چھِ أسۍ وٕچھان جناب رسول خدا صلی اللہ علیہ وآلہ وسلم تِہٕنٛز سیرت۔ پگاہ کٔرِو تُہۍ انشاءاللہ عیٖد۔ عیٖد پٮ۪ٹھ چھُ ضروٗر اَسہِ یِم یتیٖم تھاوٕنۍ یاد۔ تِکیٛازِ رٮ۪وایتَن منٛز چھُ لیکھِتھ، ییٚلہِ سون نبی عیٖد نٮ۪ماز پٔرِتھ درٛاو، أکِس جایہِ ووت، اَتہِ وُچھُن اکھ یتیٖم بچہٕ اکھ اوٚش ہاران، ودان، پرٛٲنۍ پلو لٲگِتھ۔ ٹوٹھ نبی گوٚو برٛونٛہہ کُن، دوٚپنَس، "اے گوٚبرٕ، ژٕ کیٛازِ ودان؟" دوٚپنَس، "یا رسول اللہ صلی اللہ علیہ وآلہ وسلم۔" دوٚپنَس، "آز حض چھِ عیٖد، سارنٕے چھِ نٔے پلو لٲگِتھ، مگر مےٚ چھِنہٕ نٔے پلو لٲگِتھ۔" دوٚپنَس، "کیٛازِ، ژےٚ چھُے نا مول؟" دوٚپنَس، "سُہ حض گوٚو فلٲنۍ جنگس منٛز شہیٖد۔" أمۍ سُنٛد یُتُے یوت وَنُن، پیغمبر تہِ چھُ اوٚش ہاران۔ سٲنِس نبیَس تہِ آو اوٚش۔ یہِ چھُ وَدان أمِس یتیٖمَس سۭتۍ۔ تِکیٛازِ سٲنۍ نبیَن اوس گۄڈٕ یتیٖمی وٕچھمٕژ۔ گوٚو اَکھ یتیٖمٕے چھُ سَمجھان یتیٖم سٕنٛز دگ چھےٚ کیٛاہ۔ رسول خدا صلی اللہ علیہ وآلہ وسلم تہِ چھُ وَدان۔ ییٚلہِ اوٚش چھُ ہاران نبی اکرم صلی اللہ علیہ وآلہ وسلم، امہِ پتن چھُ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم أمِس یتیٖم بچس ونان، دوٚپنس، "اے میانہِ گوٚبرٕ، ول مےٚ سۭتۍ میون گرٕ۔" اتٮ۪ن دیُتنس نوٚو لباس۔ اتہِ چھُس پیغمبر اکرم صلی اللہ علیہ چھلان، چھکناوان أمِس، صفٲیی کرناوان۔ امہِ پتہٕ چھُس ونان پیغمبر، "اے میانہِ گوٚبرٕ، ژٕ یژھکھٕ جناب زہرا بنہِ چٲنۍ بیٚنہِ، حسنین بنن چٲنۍ بوے اور بہٕ بنہٕ چون، مطلب، روحٲنی مول اور علی بنہِ چون پیٚتر یا دوس؟" یہِ چھُس دپان، یا رسول اللہ، بہٕ چھُس فخر کران یِژھِ یتیٖمی پٮ۪ٹھ، ییٚتٮ۪ن حسنین آسن میٲنۍ بٲے تہٕ ژٕ بنکھ میون بب۔ امہِ پتہٕ چھُ رسول خدا صلی اللہ علیہ وآلہ وسلم أمِس بیٚیہِ ساتہٕ مسجد منٛز نِوان۔ ییٚلہِ مسجد منٛز چھُ یِوان، امہِ پتہٕ چھُ پیغمبر خدا أمِس سٮ۪ٹھاہ ماے تہٕ محبت سان برونٛہہ کنہِ بیٚہناوان۔ اور امہِ پتہٕ چھُ پیغمبر ونان کہِ یُس تہِ کانٛہہ یتیٖمس شفقتُک اتھٕ تھایہِ کلس پٮ۪ٹھ، یُس تہِ کانٛہہ یتیٖمس، یہِ چھُ رسول خدا سُنٛد فرمان صلی اللہ علیہ وآلہ وسلم، یُس تہِ یتیٖمس مایہِ بوٚرُت شفقتُک لولُک اَتھٕ تھایہِ کلس پٮ۪ٹھ۔ ییٖتیٛاہ مَس وال أمۍ سٕنٛدِس اَتھس تل گژھن أمِس یتیٖم سٕنٛدۍ، تیٖژاہ نیکی چھُ پروردگار عالم أمۍ سٕنٛدِس نامۂ اعمالس منٛز لیکھان۔ یوٗتاہ چھُ یتیٖم سٕنٛز عظمت تہٕ یِمن اقارب اقاربن ہٕنٛز فضیلت بیان کران اتھ سون نبی یا یِہٕنٛز سیٖرت یا قرآن۔ أسۍ کتھ دُنیاہس منٛز چھِ؟ أسۍ کپٲرۍ ژھانڈان جنت؟ چھُس یِمن جاین چھُ اَسہِ خداوندِ کریم رٲضی۔ یِمن جاین چھُ اَسہِ پروردگار عالم رٲضی۔ أسۍ چھِ آسان ؤری کِس ؤریَس چھِ آسان أسۍ خاموش۔ ؤری کِس ؤریَس چھُنہٕ اَسہِ پٮ۪وان یتیٖم یاد، غریٖب یاد کینٛہہ۔ وۄنۍ یُتھُے واتان چھُنہٕ عیٖذ دۄہ، چھُ زکوٰۃ فطر کَڑُن، پَتہٕ چھُ پٮ۪وان یتیٖم تہِ یاد، غریٖب تہِ یاد۔ اگر أکِس نفرَس 1000 رۄپیہِ چھُ کَڑُن زکوٰۃ فطر، یہِ چھُ دَپان، ہَتہِ ہَتہِ دِمہٕ بہٕ یہِ 1000 گَرَس منٛز۔ اگر کٲنٛسہِ زکوٰۃ فطر آسہِ، ژھانڈان چھُنہٕ بیٚیہِ کُس چھُ مستحق۔ نہ، دَپان سید محمد گژھِ رٲضی روزُن، دِ أمِسٕے زکوٰۃ فطر۔ چھُس بُنیٲدی چھُ یہِ اَتھ حُکُم کہِ ییٚتٮ۪ن اَمیُک حقدار چھُ، حقدار ژھٲنٛڈِوُن، تٔمِس دِیِو۔ ہمسایتِس منٛز، رشتہٕ دٲری منٛز، یا کانٛہہ غریٖب یتیٖم بچہٕ وٕچھُن، تِمن دِیِو، مگر کتھ لِمٹس منٛز، ہتہِ ہتہِ نہٕ کینٛہہ، دہہِ دہہِ نہٕ کینٛہہ، بلکہِ تیوٗتاہ دِیِو یِمن زکوٰۃ فطر یُتھ نہٕ یِم محتاج روزن کِہیٖنۍ، آیندٕ گژھن یِم پانہٕ زکوٰۃ فطر کڑٕنۍ۔ مگر امہِ خٲطرٕ چھُ منظم اکھ طبقہٕ بناوُن، یا اَسہِ چھُ بنُن منظم، یا اَسہِ چھُ سسٹم مضبوٗط کرُن، ییٚمہِ خٲطرٕ اتھ پتہٕ نگرٲنی روزِ، تاکہِ یِم چیٖز کامیاب گژھن۔ نتہٕ دِموس تٔمِس، تٔمۍ جوانن دِژو نا تٔمِس بچس، دوٚپُس، ہتہٕ یہِ چھِ یہِ حظ یہِ خُمس، یہِ دِزِ آغہٕ صٲبس۔ پتہٕ ییٚلہِ بوزان، تٔمۍ تھوٚمُت پانسٕے، تٔمۍ اوٚنمُت تِمن 20 ساسن موبایل۔ یی چھُ گژھان پتہٕ اتھ سٲنِس۔ بہٕ چھُس مالِ امامس تہٕ مالِ سادات چھُ یہِ آمُت وننہٕ کہِ تمہِ آیہِ دِیِو یِم مستحقن، ییٚمہِ آیہِ تِہنٛز غربت ژَلہِ، تِہنٛز مُشکلات۔ أسۍ چھِ یِہوٚے ہتہِ ہتہِ کڑان۔ نہ، بہٕ چھُس بیدار چھُ یِمن چیٖزن منٛز اَسہِ گژھُن۔ اَسہِ چھُ وٕچھُن کَتٮ۪ن کۭتیٛاہ بٮ۪مار چھِ تِم، یِمن بٮ۪مارن لگہِ زکوٰۃ فطر۔ اَسہِ آس پاس، اَسہِ اِرد گِرد۔ کیٛازِ نِمہٕ بہٕ، بہٕ اَنہٕ مثلاً بیٚکہِ گامہٕ پٮ۪ٹھ نِمہٕ سید محمد آغہٕ صٲبَس دِمہٕ بہٕ ییٚتٮ۪ن زکوٰۃ فطر۔ گۄڈٕ وٕچھٕ بہٕ پانسٕے رِشتہٕ دٲری منٛز ما چھُ کانٛہہ، ہمسایتَس منٛز ما چھُ کانٛہہ، محلَس منٛز ما، گامَس منٛز ما چھُ کانٛہہ، پَتہٕ نیرٕ بہٕ نٮ۪بر۔ خصوٗصاً غریٖبَن ہُنٛد چھُ تھاوُن اَتٮ۪ن خیال۔ غریٖبَن تہِ دیُت یا یتیٖمَن ہُنٛد تھٲیِو خیال۔ یِمن یتیٖمن پٔزۍ پٲٹھۍ تمہِ آیہِ گژھِ مدد، یِمن یتیٖمن، یِمن چھُ آسان کمر پھُٹمُت یتیٖمی سۭتۍ، تاکہِ یِہنٛدٮ۪ن پُشتن میلہِ قوت تمہِ سانہِ مددٕ سۭتۍ۔ ییٚمہِ ساتہٕ أسۍ پننِس اتھ مکتبس کُن کرو نظر، أسۍ چھِ دیٖن کٮ۪ن معاملاتن منٛز واریاہ، أسۍ چھِ دپان، نہ، زکوٰۃ فطر 1000 تہٕ مۄکلو تفریٖق۔ وال نہ۔ باقین جاین وٕچھ حظ، یہِ یتیٖم چھُ ؤریَس تہِ، غریٖب چھُ ؤریَس تہِ۔ مُپرار ژٕ عیٖد۔ اگر ژٕ امیر المومنین سُنٛد پیروکار چھُکھ، تیٚلہِ کیٛاہ کر ژٕ کٲم؟ تیٚلہِ ییٚمہِ ساتہٕ ژےٚ موقعہٕ یی، تَمہِ ساتہٕ کر غریٖبن، یتیٖمن، محتاجن، مسکیٖنن مدد۔ مُپرار اتھ عیٖز۔ یہِ چھُ سیٖرت ائمہ معصومین صلوات اللہ علیہم اجمعین۔ اکھ طبقہٕ چھُ اَسہِ منٛز سُہ تہِ، اکھ طبقہٕ چھُ اَسہِ منٛز سُہ تہِ، تِم چھِ تیٖتیٛاہ بخیٖل، تیٖتیٛاہ کنجوٗس۔ مثلاً، تِم چھِ کتھٕ کران واریاہ، کتھٕ کران واریاہ، ہے، قومس چھِ یہِ خرٲبی، یتھ چھِ یہِ خرٲبی، مگر زانٛہہ چھُنہٕ پننہِ دٔسۍ کُنہِ قٕسمہٕ تعاوُن دِوان۔ یۄس کتھ ہیٚکہِ سُہ کٔرِتھ یُس پننہِ طریٖقہٕ قومس اصل پٲٹھۍ تعاوُن کرِ۔ ژھرے سید محمدٕنۍ کتھٕ کرن نہٕ کینٛہہ، بلکہِ اتھ چھُ عملی طور تہِ مٲدانس منٛز کینٛہہ نتہٕ کینٛہہ کرُن۔ اگر وٕنکیٚنس اسہِ ساروی آسہِ عملی طور کوٚرمُت کینٛہہ مٲدانس منٛز، یہِ قومٕچ حالت آسہِ ہے واریاہ مستحکم۔ تُہۍ وٕچھتو یتھ قومس سۄے گٔمٕژ حالت، یُس علماء چھِ سٲنۍ، مولانا رومی تہِ دِوان سُہ مثال اکھ کہِ سُہ شخص اکھ گوٚو ژوٚٹ اننہِ۔ اسُن تہِ چھُ اتُے یِوان، مگر یہِ چھُ بوٚڑ بار عبرتناک اکھ اسہِ کُن اکھ اشارٕ یِوان دِنہٕ۔ سُہ گوٚو ژوٚٹ اننہِ، ژۄچہِ 60، 70 انن، تھاین کتھس منٛز۔ وۄنۍ اورٕ آو ووت أکِس مکانس پٮ۪ٹھ، اتہِ وُچھُن برانٛدس پٮ۪ٹھ اکھ شخص اکھ ودان۔ یہِ ووت أمِس، دوٚپنس، "ہے، ژٕ کیٛازِ چھُکھ ودان؟" دوٚپنس، "جناب، آز وٲتِم ترٛےٚ دۄہ فاقے، کِہیٖنۍ چھُم نہٕ گرس منٛز، بچہِ تہِ چھِم فاقے۔" ژۄچہِ وٲلۍ تہِ لوٚگ وَدُن۔ ژۄچہِ وول چھُ ہُمۍ سٕنٛدِ کھۄتہٕ زیادٕ وَدان۔ یہِ ووٚتھُس، دوٚپنَس، "ہے جناب، بہٕ حظ چھُس فاقہٕ، بہٕ چھُس تَوَے وَدان۔ ژٕ کیٛازِ چھُکھ وَدان؟ بہٕ ووٚتھُس، دوٚپنَس، بہٕ چھُس اس لیے وَدان، بہٕ ہٮ۪کہٕ ژےٚ سۭتۍ وَدنَس منٛز شرکت کٔرِتھ، مگر ژۄچہِ ہٮ۪کَے نہٕ دِتھ۔ ژۄچہِ ہٮ۪کَے نہٕ دِتھ۔ برابر چھِ یِہوٚے حالت وٕنکٮ۪س سٲنِس قومَس گٔمٕژ۔ اگر کانٛہہ یتیٖم وَدنَس منٛز کَرَس مدد، فاتحہ پَرَس، ژۄچہِ ہَن تہٕ کھٮ۪مَس، یا یِتھَے پٲٹھۍ باقٕے چیٖزَن منٛز، چھِنہٕ اَسہِ منٛز تِم زِندٕ ضمیٖر یِم پَتہٕ چَندَس منٛز اَتھٕ ترٛاوَن، پَتہٕ أمِس یتیٖمَس 10,000 دِن، 20,000 دِن، یا تعلیٖمہِ منٛز أمِس تعاوُن کَرَن۔ یِمَن چیٖزَن منٛز چھُ اَسہِ بیدار گژھُن۔ ییٚتہِ چھُ امیر المومنین علی ابن ابی طالب علیہ پانہٕ اوس فاقہٕ دِوان۔ پانہٕ اوس امیر المومنین یوٗرۍ سٕنٛدِس باغس منٛز مٔزوٗرۍ کران، مگر یتیٖمن اوس گرٕ پتہٕ گرٕ واتناوان۔ یتیٖم کورٮ۪ن اوس نکھٕ والان، یہِ اوس ذاتِ مُقدس امیر المومنین علیہ الصلوۃ والسلام۔ امام حسین علیہ الصلوۃ والسلام وٕچھتو تُہۍ، سُہ کوٗتاہ آو بکار پننہِ، وٕچھ امہِ خٲطرٕ سیٖرت اَسہِ پرٕنۍ کہِ امام حسین علیہ الصلوۃ والسلام کوٗتاہ بکار آو پننہِ زندگی منٛز یتیٖمن۔ سٮ۪ٹھاہ لول ٲسۍ یتیٖمن بنان۔ وۄنۍ اگر اَسہِ وٕچھمٕژ چھِ یتیٖمی، مگر امام حسین یتیٖمی تہِ چھِ بوٗزمٕژ۔ بہٕ چھُس امیر المومنین علیہ الصلوۃ والسلامس اوس یتیٖمن ہٕنٛز ییٖژاہ فِکر۔ امام حسینن شُرٮ۪ن پیٚیہِ نا یتیٖمی وٕچھِنۍ کربلاہس منٛز۔ امام حسینس پیٚیہِ نا، تٔمۍ سٕنٛدٮ۪ن بچن پیٚیہِ نا یتیٖمی وٕچھِنۍ کربلاہس منٛز۔ سۄ یتیٖمی یاد کٔرِتھ وٕچھو یِمن یتیٖمن۔ رٮ۪وایتن منٛز چھُ لیکھِتھ کہِ امام حسین اوس یوٗتاہ یتیٖمن لول بران۔ ییٚلہِ حضرت مسلم گوٚو شہیٖد، حضرت مسلم آو دارالامارہ پٮ۪ٹھ بۄن ترٛاونہٕ۔ امہِ پتن امام حسین علیہ الصلوۃ والسلام چھُ پران، "انا للہ و انا الیہ راجعون۔" حضرت زینب ٲس دوٚپنَس، "میانہِ بایہِ، ژےٚ کیازِ حظ پٔرٕتھ یہِ آیہِ استرجاع؟" دوٚپُس، "حضرت مسلم گوٚو شہیٖد۔" امہِ پتہٕ چھُ امام حسین، یتھ زن رٮ۪وایتن منٛز چھُ لیکھِتھ کہِ رقیہ اوس حضرت مسلم سٕنٛزِ کورِ ناو۔ دَپان حضرت امام حسین علیہ الصلوۃ والسلام گوٚو حضرت مسلم سٕنٛز کوٗر أنِن، نالہٕ متہِ رٔٹٕن، جبیٖنس دِتنس بوسہٕ۔ امہِ پتہٕ چھُ امام حسین سٮ۪ٹھاہ ودان۔ یہِ حضرت مسلم کوٗر چھَس ونان، دَپان چھَس، "چچہِ بابہٕ، ژٕ حظ چھُکھ مےٚ تَمہِ آیہِ لول بران، زَن چھَس بہٕ یتیٖم گٔمٕژ۔" امام چھُس ونان، دوٚپنَس، "اے میٛٲنۍ کوٗر، ژےٚ پیٚیہِ یتیٖمی پٔزۍ پٲٹھۍ وٕچھُن، چون باب گوٚو شہیٖد۔" امام حسین علیہ الصلوۃ والسلام اوس اَمہِ آیہِ یتیٖمن لول بران۔ أسۍ کرو حظ عرض، اے آغہٕ سانہِ، ژےٚ حظ چھِ یتیٖمن سخ فِکر، یتیٖمن ہٕنٛز لول چھُکھ یتیٖمن بران، مگر چانہِ سکیٖنس تہِ پیٚیہِ یتیٖمی وٕچھِنۍ، تٔمِس پیٚیہِ تپنجہِ رٹٕنۍ۔ تٔمِس چانہِ یتیٖم کورِ پیوٚو بٔنۍ وان وٕچھُن، چانہِ تٔمِس یتیٖم کورِ پیٚیہِ واریاہ مرحلہٕ وٕچھِنۍ۔ اے آغہٕ سانہِ، اگر حظ کٲنٛسہِ یتیٖمی وٕچھ، کرۭٹھ یتیٖمی، ییٚمۍ وٕچھ سخت تریٖن یتیٖمی، سنگیٖن یتیٖمی، تٔمۍ وٕچھ حضرت سکیٖنٕچ سۄ بے کسی تہٕ اسیٖر لاچٲری۔ امام حسین سرِ اطہر اوس نیزس پٮ۪ٹھ تہِ ودان، ییٚلہِ وٕچھان اوس أمِس کورِ کمہِ آیہِ شُمر تپنج لایان، کمہِ آیہِ چھُ امام حسین علیہ الصلوۃ والسلام شُرٮ۪ن سۭتۍ اذیت آزار یِوان کرنہٕ، یا باقٕے یتیٖم یِم زن اتہِ چھِ۔ حضرت مسلم سٕنٛدۍ ییٚتہِ باقٕے تہِ یتیٖم، یِم یتیٖمن رز آیہِ گنٛڈنہٕ۔ اکھ یتیٖم اوس نمان، بیٛاکھ یتیٖم اوس کھڑا گژھان، بیٛاکھ اوس اویزان گژھان۔ ننہٕ وٲری اڑٮ۪ن ٲسۍ کھۄرن زخم لٔگمٕتۍ۔ یہِ چھِ سۄ یہِ امام حسین یتیٖم کوٗر، ییٚلہِ بٲدیانس منٛز ٲس، أمۍ وُچھ اَکہِ وِزِ جانور نیران۔ پۄپھِ ووٚن، دوٚپنَس، "کوٗر، جانور کوٚت چھِ نیران؟" دوٚپنَس، "یِم چھِ نیران رِزق تلاش کرنہٕ خٲطرٕ۔" دوٚپنَس، "پۄپھٕ دِنۍ، اَسہِ کر بَنہِ غذا؟ اَسہِ ووت یَژ کول فاقے۔" پتہٕ چھُ وٕچھان شامن جناب سکینہ یِم جانور بیٚیہِ یِوان واپس۔ دوٚپُس، "پۄپھٕ دِتھ، یِم جانور کوٚت درٛاے وۄنۍ؟" دوٚپُس، "کوٗر، یِم درٛاے پنہٕ پننٮ۪ن گرن۔" دوٚپُس، "پۄپھٕ دِتھ، مےٚ وَن تہٕ أسۍ کر گژھو مدیٖنہٕ واپس؟" پتہٕ ییٚلہِ یِہوٚے سکینہ جناب بٲنِوانس منٛز یتیٖمی ہُنٛد أمۍ وفات پوو أمۍ یتیٖم کورِ۔ پتہٕ گوٚو نا امام زین العابدین علیہ الصلوۃ والسلام اتھ قبرِ مبارکس پٮ۪ٹھ، تہٕ اتہِ اوس گریہ کران، ودان۔ أتی دیُتُن آلو جناب سکینس کُن، "اے میانہِ بیٚنہِ یتیٖم، وَلہٕ اَسہِ چھُ آز وطن نیرُن واپس مدیٖنہٕ، وَلہٕ نیر قبرِ منٛز، أسۍ گژھو پنُن وطن مدیٖنہٕ واپس۔" وآخر دعوانا أن الحمد لله رب العالمين. بسم الله الرحمن الرحيم. والعصر إن الإنسان لفي خسر إلا الذين